یوسف اکنون فرمانه اونه اون اساس اگه دو اگه جای اسکول جسم داره سوس کنن پان استوری نه اون نه ودیم سونگی اون اساس اگه جای پارانده اون میوس اک اروم می اون سوس بات ٹھیک بود نه اون سوس میونه شیخ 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 سریست وانو مگه دلیل اون اساس پارانده اون ادیس بی اون ادیس گسنه گس لکتر شنو تی از کرا اون ادیس گسنه گس لکتر از پرتن شیخ اس نبری میسانه باقی اون یونیورسیتی بود باقی اون ملکو بود پاتو سر جوان اون اگر دوونو کنه که حالا ات مکه پرده توش اخشیه خامو تو ساسادی اونو من گوشت نبا اون اگر یه میون روم میاد دوام یه لکچر اونو میونه سوم سه سکوس اون نمیشه شخص من سوم پنده هن ویدن پر موند پیکسه سوم مگر ولی مدت آسان است نه گو اسلی ایچه آسان که هنگام که هنگام نگه اصل علما آسان که میشوند تواضع که میشوند تقبل کردن بیشتر ایت پر مخلوی رسال مختصر ها که آسات ناو مختصرو که آسات ناو مختصرو المسالک الاسریه فی رد فی رد سنت النبویه یوس تعلیف که هست شیخ صالح ابن عبدالله الاسیمی اختصار که هندوس منظور احمدیر ٹھیک شو انشاءاللہ تعالی اللہ تعالی دین اشی سمجھ نکتو فی بیدین اسبات باقی دن وادن نکته فی گفت اتمن اتمن شو واری از جادو میهن دیگه انسان کردن یش مختصر آخر نه امشب میلوا اشک خص میلوا نه تا انشالله طلب بمر خنوم شو بیکن جایی دیگه سرچ کرد اقول هذا استغفر الله قتل لشدة ما يكون فيها من الصوم يسمى شديد زهر أصلاً شو فاجتمع في النحلة داء ودواء والصوم والشفاء أمس وأمس ما شو قصنا ده نوي أكتر بشو ما شو شفاء بيتر بشو كوند شو كشو بيمار سنا إنسان سكري تعرف سامج ويل ما شو تدري مزجاش تما شو مزجاش زاي سنا شو نادا برد دليل بيش تاون ياد ها بيش ياد تاون إني إيش شو نا ساينس شو نا ساينس ساينتيفيك ميثود شو نا اش بنا يعني بونو بيج بانج ثوري هيك نما تشينج گيسد كين بونو كلوروفيل شو اسان تمس تاسو شي فوتو سينز گسان يگس نما تشينج ايش نو اسان كيا كيا شنو اسان چين هيك چينج گيسد بالکل يعني فلسفي اف ساينس الي انسان پاران شو ساينس كيت پرت شو كران ٹھيك شا ايم شاسان زي چي اگو انداكتيو لا اگو انداكشن دبي اگو ديدكشن انداكشن دبي كيا ديدكشن يعني ايش پاي مثال کے طور پر کہن ايش فنا وان چي اگ بام ورس زن گسان کروموزوم چھنا سان درکین اش ونا کی ڈاؤن سنڈروم ایڈ گسان چھ اومن مز سچ اسان فلین کروموزوم اتھ مز سان پرابلم پرابلم چھ ٹھیک اس کت کر لگو یہ انداز ایش اسان پرابلم ہلا اس کت کن وش کی یعنی یس اس یم سی بہ مری اس ایم اس اس یہ کروموزوم خراب اس کن طور فکر اس یم کی اس وش ڈاؤن سیک ٹھیک چھ من تو اس وش از تہ ہت کی اس اس وش تمن سائر نی یہ گسان اس لگو ایم تل گہ اس ون کی یمستی یہ پرابلم آسی تمس تس ات کروموزوم اس مز گہ لیکن ایشن آسان ایشن 100% شور کیز اخت اخ نمبر کی اس سو ابس اس یہ پرابلم لیکن کروموزوم اس نہ پرابلم ایم سی گہ سوری پتم کول ایم سی گہ سوری پتم او سان اس یہ پر ورک کرا تا سمج مثال کی یا پر چھ تولر پکا مثال کے طور پر یا مثال بو سڑک کی پکان ایدن چھ اس سنس گیٹس نیبر کہ ہون بدرا سرتس ایم دت می چوپ بچوس لگامان بدراس من اکتریم دوی تی بدراس من اون کنچه یه نه هون اتن صوب دی بون اسه یدی نصوب میکس کن کوری ترهان دو هندو دو نصوب کی هن مگر یه کنه دیت اکتریم دو صوب هک نه دیت ساینس شیت هیبر کنم کاران یم نایب ابزرویشن است نه اصلا تیم هکان پر نسرشی ختم کرد تا یه سامه ساینس شیت هیبر کنم کاران اش کش مگر پرمود یا اش وون ٹھیک چھا کاوسی یتی بیو اسنا دارس دیما پدیم ریڈی کاوانا تا پر دایر کین خیر پتہ سپین دار سر گاونو کی کا چل رہی تو تا سمجھ اس تے اشی باسن سائنس چھ کیا بالکل یہ حقیقت مگر صحیح کتھ چھ نہیں تا سمجھ منی مسئلہ گو کیش کنا رادیو ہے سائنس ہن ہسا ون ات پیٹ ہسا چھ
گو یہ چھ باطل طریق رد کرنا ترین سلگ الاصل التاسع وان كذب شو نيم اصل رد الحديث لكونه لم يعد مواكبا للعصر الحديث ولا متسقا مع انماته المعيشيه واطره الهداريه وران حديث رد قرون يم وجوب كي نسا شون اجك دور است موافقه توان ولا متسقا مع انماته المعيشيه يم امك اكونوميك موديل شون تمن سيت كي متسق كي شون مناسب متناسب تمن سيت كي هنت واطره الهداريه بيم اتمز كي سيفيلايزيشن اسمز ازيم تش یعنی تمہ سولیزیشن لمٹس آسان یہ تر سی موافقت تھوان یہ کر اتھ حدیثس رد کمن یرد بهذه الدعوه قوله صلی اللہ علیہ وسلم مثال کے طور پر کانش یم دعوہ ست کران رسول اللہ صلی اللہ علیہ وسلم ہند یہ قول رد لا تسافر المرأة الا مع ذی محرم زین نسا کر نسافر سوائے محرم گژھ امس سوت آس لا تسافر تہ ہکو پڑھ تو لا تسافر زیادہ بلیغ لا تسافر ٹھیک چھا تیل بنان لا نافیہ نفی آسان ابلغ من النہی ٹھیک چھا اگر رسول اللہ صلی اللہ علیہ وسلم فرمو زین مہ کرین سفر گو تیل کورک مانا اگر فرماون کہ زین چھن سفر کران مطلب یہ ممکن نہیں یعنی یہ فطرت فطرت چھ قبول کران اچھا کیا ہو کر یہ حدیث ونو کہ رد ونو ویرسمو حول الحدیث ضوضاء یہ ات کیا اند اند شور مچاوان نتجت من خلل الایمان یہ کمہ پہ چھ امس گسان پد ایمانس مجھ خلل آسان لا اختلاف الزمان زمانک اختلاف شنو کیا بلکہ امس ایمانس مز خلل توے یہ حدیث رد کر فل احکام الشرعیہ تمت بوضع الہی ونا یہ احکام شرعی تم گئی مکمل رب سند وضع ذریعہ ربن کر تم وضع یتجاوزو حدود الزمان والمکان یم نبر حدود زمان کے تو مکان کے حدود نبر ربس پتہ کہ کت زمانس تو کت مکانس مز کیا ضرورت فہی باقیۃ فی منظومۃ التشریع الربانی فی کل زمان و مکان یم روزن باقی اس تشریع ربانی رب سن طرف اس شریعت اس تمیک سہ نظام سہ یعنی بند آمت کرنے تر مز روزن تم ہر زمانس تو ہر مکانس مز ولا ینشا من هذا الحدیث ونا ام حدیث نش نیران یہ مسئلہ کہ من المرأة زین رکاون اس والاتقاء علیہ لحرمانها من حق لها حیل بینها وبینہ یعنی بیہ کرو اس تمس پہ کیا تمسی پہ ترو اس سوری بار یعنی علیہ لحرمانها من حق اس کرو سا حق و نش محروم پتہ ونو یہ شریعت نے فرمومت سہ نسا ات پہ یہ چیز کریں ات مزہ سہ چیز مسئلہ کی فلاح ان تطلبہ و تستخرجہ بطریق شرعی امس زانہ خاطر جائز کہ یہ ہیہ کیا یہ ہیہ پنن حق طلب کرت مثال کے طور پر امس فرض علم حاصل کرن یہ ہیہ پنس مالس بیس ورت مے یوسا سہ تھی کرو نا میانہ خاطر یہ یعنی مہیا اوا سمجھ کہاں بنائے نا امس ون اس فرمونا رسول اللہ صلی اللہ علیہ وسلم زین کرنے کن زین سفر ات فرمو کہین کرنے ثہ گھو سہ ژے کیٛاہ چھُکھ پَنُن پَنُن گۄناہگار بناوان گوٚو ژےٚ کانٛہہ نفر کَرِ نہٕ أمِس خلاف استعمال یِتھ پٲٹھۍ ولا یرمی کذالک لِإساءت الظنی بها وَنان یعنی نہ کَرِ یہِ کانٛہہ کٲم نفر کیٛاہ سُہ کَرِ اِساءت الظن سُہ کَرِ أمِس سۭتۍ بدظنی تھاوِ أمِس سۭتۍ أمِس زٔنۍ ہسا چھِ آسان خرابٕے تَوَے آو أمِس وَننہٕ کہِ محرمَس روٚستُے مہ سا کَر سفر کِہیٖنۍ تہِ بل فیہِ القیام بما یجب لها من الرعایۃ بلکہِ اَتھ حدیٖثَس منٛز چھُ اَسہِ یعنی یِوان وَننہٕ کہِ یہِ کیٛاہ سا اَسہِ خیال أمۍ سُنٛد تھاوُن چھُ سُہ خیال تھاونہٕ خٲطرٕ گٔژھِو سا کھڑا أمِس تھٲیِو سا خیال و دف او اَنا اِسفری و مشقتی ہی اَنہا بیٚیہِ سفرَس منٛز یۄس أمِس تھکاوَٹ گژھِ مشقت گژھِ سُہ گژھِ أمِس نِش دوٗر گژھٕنۍ و حِمایت ہا مِن اواریٖہِ المعلوٗمہ اِنٛد الاقلا امِن کُلہِ اُمہ بیٚیہِ أمِس أمِس گژھِ حِفاظت تِم معلوٗم یِم مُشکِلات أمِس یِوان چھِ یِم ہر کٲنٛسہِ اُمت کٮ۪ن اُکلاہَن پَتہ چھِ چھِنا أمِس کَم کَم سفرَس منٛز اگر زٔنۍ چھِ زٔنۍ چھِ آسان یعنی جِسمٲنی اعتبار مردَس نِش کھۄتہٕ کَمزورٕے اوٚوَر آل سُہ چھُ پَتہٕ بَدَل سوال کہِ کانٛہہ وَنہِ فَلٲنۍ فَلٲنۍ ذٔریعہِ ٲس جِم گژھان تہٕ سۄ چھِ باقٕیو کھۄتہٕ سُہ چھُ پَتہٕ بَدَل مَسلہٕ لیکِن اوٚوَر آل کیٛاہ چھِ اگر مَرٕد تہِ مِثال جِم سوزوَن زٔنۍ تہِ زَن گژھِ زیادٕ پَہلوان کُس بَنہِ سیٚودُے کَتھاہ تٔمِس چھُ سٹرٛکچَرٕے تیُتھُے آمُت مَردَس دِنہٕ اَوا سَمٕجھ سُہ چھُ آمُت کٲم کَرنہٕ خٲطرٕ تٔمِس چھِ زَنہِ خدمت کَرٕنۍ چھَس نا زَنہِ چھِ بِہُن یعنی مٔلِکا بٔنِتھ کَتہِ گَرِ لیکِن سُہ وَنان نہ بہٕ تہِ کھَسہٕ پولَن على ان للفقهاء في هذا بحثا متسع الاطراف ليس هذا محل بياني بيش فقهاء انت متلك بحث يعني كان ساعات هيك كان زين هيك سفر كريت اگر نزديكي اسيا باقي مسائل سوشني دنو كسون مقصد
وہ غرض چھ کہ یعنی یہ ات حدیث اس مز چھن کان زانی متعلق کان سو ازنک مسئلہ کہیں تے فالمقصود ہنا ابطال دعوى رد الحديث المذکور مواكبه للزمان وانه لا يقبل انه لا يقبل لكونه مناقضا للوضع البشري اليوم غیسے اذن چھ دعوى اسی اذن چھ اس مقصد کہ سو دعوى ہی باطل دن قرار اس یہ حدیث رد کران چھ زمانہ سے موافقت ہوبت تو ونان چھ یہ یہ نسا یہ قبول کرنے یہ حدیث کیا ہسا ازکس اس انسانیت وضع یہ ہسا تک خلاف گوس یہ تک رد کر گوش بیاہ اخ طریقہ ونان چھ یہ ہسا انسانیت خلاف ازکس دورس خلاف ازکس معیشیت خلاف یا باقی گوش بیاہ اخیری چیز مشدہم الاصل العاشر رد الحدیث اتباعا للفلسفات الانسانیہ حدیث رد کرن کیا انسانی یعنی ونی ہیومنزم کس ناوس پہ ٹھیک ہے یہ فلسف آز پکان فی سیاست سیاست مز اقتصاد مز ہاں ثقافت مز یعنی کلچر مز اجتماع ابل اجتماع اجتماع کیا گو یعنی کلیکٹو سٹرکچر اس سوسائٹل سٹرکچر ابل ریاضہ ریاضہ مطلب ہیکت کیا بہت وچان مز ریاضہ گو یا تو ریاضی اگر آسہ نا تیل گیو میتھمیٹکس یا باقی ریاضہ گو نت اتھ کیا ونان ایگزرسائزن تنا اس ریاضہ او غیرہ یعنی یہ تہ ماحول سوسائٹی مز تر بنیاد پہ کر یہ فلسفن ہندس بنیاد پہ کر کیا یہ حدیثن رد کمن یرد قوله صلی اللہ علیہ وسلم اسمع واطع مثال کے طور پر کان رد کر رسول اللہ صلی اللہ علیہ وسلم یہ حدیث بوز تو بی کر اطاعت چھ آمت ون امیر سن کیا کرو بوزو تو بیٚیہِ اطاعت کرو وقوله صلی اللہ علیہ وسلم علی المرء المسلم السمع والطاعه فيما احب وكره الا ان يؤمر بمعصيه بیٚیہِ چھُ بیاکھ حدیث أکِس مسلمان شخصس پٮ۪ٹھ چھُ بوزُن تہٕ اطاعت کرُن واجب سوائے یعنی چاہے أمِس پسند ٲسۍ تن یا ناپسند ٲسۍ تن سوائے اگر أمِس معصیتُک حکم آو دِنہٕ یِم چھِ زٕ حدیث ونا فالمؤمنون بالنظم الديمقراطيه ابي الشيوعيه يردون هذين الحديثين وما كان في معناهما يما سا ايمان ثمن ويل چكات پٹ ڈیموکریسی پٹ تہ بی کمیونزم اس پٹ تیم چ کران ایمان دون حدیثن رد بی یم ام کس معنی ہز حدیث مثال یم ڈیموکریسی پٹ ایمان تھوان چ ونا المؤمن بمنازعه ولي الامر باسم المعارضه يرد قوله صلى الله عليه وسلم اسمع واطع ونا ڈیموکریسی مس گشو یُس اتھ پٮ۪ٹھ ایمان آسہِ تھاوان سُہ چھُ وَنان أسۍ ہسا ہٮ۪کو ولی العمرس نِش کیٛاہ یہِ حُکُم چھیٖنِتھ تہِ اَسہِ ہسا چھِ ڈیموکریٹِک رایٹٕس أسۍ کَرو پرٛوٹٮ۪سٹ أسۍ نِمو أمِس سورُے کھٮ۪تھ سُہ کَتہِ مانہِ اسمہِ اسما واتہِ سُہ ما مانہِ سُہ چھُ اَتھ رد کران والشيوعي یُس وۄنۍ کُس چھُ کمیونِسٹ چھُ سُہ کیٛاہ چھُ المؤمن بحتمیت الطاعة المطلقة للحاكم او حزبه الاحمر ییٚمِس کیٛاہ یُس وَنان چھُ کہِ یُس ہسا حاکِم چھُ أمِس چھِ مُطلق اطاعت کرٕنۍ بیٚیہِ یُس سٲنۍ جماعت چھِ حزب الاحمر ہاں ریڈ آرمی اس نہ کمیونسٹن ریڈ آرمی آسان تِمن ہسا چھِ ضروٗری کیٛاہ کرٕنۍ اطاعت کرٕنۍ یرد قوله صلی اللہ علیہ وسلم سُہ چھُ یتھ تہِ أمِس حدیٖثس رد کران سُہ چھُ ونان اتھ آو نہ لاسٹس وننہٕ الا ان یؤمر بمعصیہ اگر ہسا أمِس حُکم آو نافرمٲنی ہُنٛد دِنہٕ سُہ چھُ ونان یہِ چھُ غلط أمِس چھُ ہر کانٛہہ مانُن چاہے أمِس نافرمٲنی ہُنٛد حُکم یی دِنہٕ یا کانٛہہ تہِ یِنَس حُکُم دِنہٕ أمِس ہسا چھُ مانُن گوٚو یِم چھِ اتھ حدیٖثس رد کران وحاذا رد وحاذا رد وذاك یہِ رد تہٕ ہُہ رد ناشئ من اتباع فلسفة انسانية معينة تتعلق بنظام الحكم والسياسة گوٚو یہِ رد یا ہُہ رد یہِ چھُ دۄنوٕے تھاوان تعلقات سۭتۍ یِم یِم اِنسٲنی فلسفہٕ چھِ اَکہِ معین قٕسمٕکۍ یِم یَتھ حکوٗمت کِس نِظامَس تہٕ بیٚیہِ سیاستَس سۭتۍ تعلُق تھاوان گوٚو یِم چھِ دَہ اَصٕل دَہ اصوٗل یِم یعنی گژھان چھِ پَتھ کُن تہِ ٲسۍ کینٛہہ گژھان استعمال آز تہِ چھِ گژھان استعمال تِم افراد کَران یِم حدیٖثن رد کَران چھِ تۄہہِ آیوٕ سَمٕجھ سٲری آیوٕ سَمٕجھ ترٛیٚیہِ لَٹہِ ووٚنوُ نا گواہ حظ روٗزے پَتہٕ چھِ وَنان لاسٹَس شیخ وَنان ایُہا المؤمنون اے مومِنو إن هذه الأصول الفاسدة وجدت سوقا رائجة اليوم وانا يم هسا يم فاسد أصول چ خراب أصول چ اسو نيم چ خراب يمو لوب آز بازار گرم گرم بازار لوب يمو كه رائج آز اسك زورس مچ نا گام دي اس كون گسان چ ما الي گام دي اس چ زبر چ مرا زنن سي تهك اتواس كريت پرد دي چون ڈپل دي چون کلس پر تھاون كهين تي كهين نس چون پرواي خلا اختلاط است چون پرواي كهين تي سوري چون سوري چ جيز ت منن وَنا آز سا چھُ یہِ رایج اَمیُک بازر کیٛازِ لِتُغیان المادہ مادہ وَنان کیٛازِ کہِ مادہ مطلب مٹیٖریلِزم یُس چھُ سُہ آو سرکٔشی منٛز سُہ درٛاو حدٕ نٮ۪بر آز چھِ سٲری لُکھ کیٛاہ مٹیٖریلِسٹِک دُنیا پرستہٕ تِمن چھُنہٕ آخرَتس منٛز کانٛہہ فِکِر گوٚو اکھ وجہ چھُ یہِ دوٚیِم استبداد الانسان اِنسان سُنٛد ظُلم کرُن حدٕ نٮ۪بر نیرُن وضعف الایمان ترٛیٚیِم وجہ ایمانٕچ کمزوٗری کثرت الفتن بیٚیہِ کیٛاہ چھُ فِطرن ہِنٛز کثرت وَ غذاها اَتھ کٔمۍ دیُت پوٚتُس غذا تقویت کٔمۍ دِژنَس پوٚتُس رد العمر الى غیر اہلہِ یہِ چھُ معاملہٕ لوٹاوان تِمن کُن یِمن امِکۍ اہل چھِ آسان کِہیٖنۍ تہِ
مثال کدوم پر نیست گام دی خایس کنم فیس بوک اسپر بنای ویدیو کلیپ گام دی اسکلا مالان چو رازیان یه لیخ نتافسیر رازیان لیخ نتافسیر مفاتیح الغیب سوس اشعری رازی تیم اون بکار معتزلی هن گه معتزلی هن راد تیم کردی این سری شبهات جمع سوس تی شبهات کردن زبردست پیش پیش راد دوست مگر خرانگید پیش کم زور پیش دیشو ولما کردن ذکر مالان یوس تو تافسیر چنا پران سوچ که سام مایل گو کن معتزلی هن دیو سامیش یک دست ایشو هیکات کردم. میشه مطلب گیاه شو که اشان پای اتیستن هیچ آرگومنتس گیاه شو. ماشک پاتا. یه نفر چی مانا بکاریم جام. بنا مانچی ویدیو. اشته هیچ آرگومنتس اثر بدی کردم پیش. پاچون راد هکانی کرد. راد چی کردن؟ لیکن سوچنا سامزبود. تام شو مانا مانا همه چی خوانه دل. بودیم اون سنت تام خطر مختلف کتاب پرنه. تی مانا یک سی درس اسمو سوری ایت. بودم لحاظ گو ایشو معامل لوتا مانچی من کنیم نه امیک اهل چاسان. و الرجوع فی الحکم على الاحاديث الى غير العلماء بها. ایشون رجوع کردن احادیث پر حکم لگا و نسمس کامن یه من احادیث علم ثوان چه هر کسی نه پن پن یه میشه احادیث انسی زان آیه احادیث انسی وقت آیه جدوم بود علوم احادیث از زانه دیم اسپون نه تو اینی که ایشیش صحیح سوی نس صحیح دیگه سو ایش خبر گیا من دیم سه پایی میگه اونی تریم و تلقی معانی همین غیر اهلی ها یک اری احادیثی معانی اخذ تی من نشی من امیک اهل آسان تی من استمیک پان استمای نیپادا کی هندی بچو ورقد ورا كل رويبذه اور پات دورن کیا واٹ تلنے ہر کس رويبذہ ہس پات رويبذہ گو یعنی حقیر نفر رويبذہ چھ اک تفسیر بدعتی بدعتی ان پات باخون کم علم شخصن پات باخون یمن تات مدلی کا علم اسن تھوان چھنا یچبہ اخواجا ام ست چھ پات ہوندی بازار گرم گسان و اساءت الظن بمن يجب احسان الظن به یچھ تمس سو ازن تھوان یمس تمس حسن ازن اس واجب شمن مثال رسول الله صلى الله عليه وسلم حسن حسن ظن اسن اگر کا سو ظن تے شو کافر یا علماء ہن سو حسن حسن ظن اشتما سو اے من پتا ہی سان علماء ہن کیا ونا گام دی سو شو کو پتا چھ چنا اٹ جانا نے فلا ویل بس زبردست ہسٹری کیا اس زانا زبردست اس ہسٹری زانا یہ من تا گام با کر پارون کہ ہیر پدل تے گل دیش کر ونا اے تم سو سیت پڑ گل دی ہسٹری من سو سیت پڑ پڑ چیز ونا اس تے مش پتا اس کی اس ونا اے من خبر کو اس کا اچھا و التحافظ في الاخذ عن كل احد دون تمييز يعني هر کس نش اخذ کرن يعني اتمس کیا گسن کو قواعد و زوائد تو رستی هر کس نش کیا کرن تحافظ اصلی کو کیا اچھا اردو سمجھنا ٹوٹ پڑنا یعنی واٹ لگاونی یتھ کہ بوزو کن جہ مثال کو دروب نیر اشتہار فلاں ہسا چھ بس بر جلدی جلدی فیس تو بوج دیسن درس تا سمجھ ایشن پائی نفر کو چھ آسا مے کہ ہنا کیا سامنے موٹیویشنل ہسا چھ بس یہ بوز موٹیویشنل یہ اس نائمس اکی دے اٹس موٹیویشنل مس خراب آسا مے تے پر تحفظ کرم ہر کس بدون تمیز یہ اس پرسونی کس گڑی چھ صحیح نفر کنے کہ ہند ٹھیک چھ یہ تے پر وتتبع منافذ الاتصال البشری المختلفہ بیم اتصال بشری یعنی از مختلف میتھڈز چھنا از پانہ ونی سس کمیونیکیشن کران چھ سوشل میڈیا یا باقی ہر کنی دائرہ پت پت دورن ہر کا پیج لائک کرن فالو کرن چاہے سو کہ اگر دجال تہ پن پیج کھلائے نا از کرن نوجوان کیا تمس تہ لائک ون وشو کیا انفارمیشن ما اس نو چھنا گسان تو چھ وشان گسان چھنا ایکٹر آش کہ یا باقی یم بالی ووڈ والے چھنا از کرن تو تھون لائک بلکہ کھولن کی تی چھنا اگر ونان دجالن تہ اسو کھلو چھ پیج یم کھلاون کیا یم کرن تہ تہ لائک دجال سن ساری کھو زیادہ فالوور اللہ تعالیٰ بچے چھنا مسئلہ گوشت یہ آز مضری تھی امس پائی یہ کھلا فیس بک پیج امس اتنی پہ سری شبہات ود ایمان نشر و تلکل اصول ونان گو یہ ات غذا پوتس ہاں پہ گئی تریم سہ گو اصول پات کن ذکر کر یہ نشر گو مضبوط کم ذریعہ تارتن بہ اضاف حجیت سنت کن سات کیا گو ون سنت سنت نسا چھ حجت دیم تارتن بہ تعن فی ضبطہ و نقلہ کن سات کور تعن کت یہ نسا چھ یاد آمت تھو کہین یہ نسا چھ صحیح طریقس مز نقل آمت کرنے حفظن بالصدر او کتابت من قلم نہ چھ یاد اسمت تھونا آمت اصل پہ نہ لکھنے آمت تدوین تدوین سنتس پہ لگاؤن چھ نٹ بنان یہ زحت وری گس تسا گو پتہ حدیث آئی لکھنے ٹھیک چھا ام اورینٹلسٹ چھ تم چھ ونان ہسٹوریکل کرٹیکل میتھڈ تم چھ ونان سون میتھڈ ہسا چھ زیادہ مضبوط اس چھ کران ایچ سی ایم میتھڈ ہا تمن چھ رات کورمت علماء مثال محمد مصطفی اعظمی صوبن کتاب چھ نا سا چھ اس پرمس اس پرمس کس کتاب چھ ماش پتہ اس کہین
محمد مصطفی عظمی شاخ تو اوس یتمن تمش تمن رد کورمت قرانس متعلق یا احادیث متعلق سٹڈیز ان حدیث لٹریچر یا باقی تمش تمن رد کورمت اشن سوت پرمت کہین تہ گویم شبہات پلاوا مم گام دی وام دی پتس تہندی شبہات پد پن زوان مز پیش کران گو ایت چ کن سات گسان وتارتن بتحویل انتشار الموضوعات کن سات چ کیا کران کھوسناوان یا وست موضوع روایت قزا چھ یا اس چھن حدیث نہ اس چھن پروڈکٹ کہین موضوع روایت اس چھ یا باقی اس چھ او کن سات چھ ام ذریت ات رواج منان ونا ان ھذہ الحجمت الشرسہ ينبغي ان تحرك فينا حماسه اسلاميه وانا يسسي شديد حمل شو السنه خلاف شديد حمل شو يغس اسمز حركه كارن بود حماسه اسلاميه اسلامي غيرت غس اس بود غسون حماسه غت فنان غيرت شنو هو حماس كي حماسه تو شو اسمه ديوان الحماسه ابو تمام سن شنو ديوان حماسه شو تنا تو شي جنگن هيز غت ها تو شي كي جنگن هيز غت يعني تمسات عرب كت بيت جنگ اسمت كان تتھ مجھ یعنی تتھ مجھ گۄڈنیک شعر چھنا تتھ مجھ ونان سہ شعر یہ کر یعنی ونان تمس تمس کران اونٹن حملہ حس بیاکھ قبیلہ تمس سہ ونان پنس قبیلس من کہ مے ہسا کورک حملہ تم تمس مدد کران پتہ سہ پنس قبیلس پام دیوان ونان چھس لو کنتم مازن لم تستبح ابلی ہے اگر ہسا مازن قبیلہ مز آسا تیل نسا نہن ہم لوٹت مین اونٹ پتہ سہ تہن تعریف کران بی قبیلہ اصل چھ پنس قومس کہ آسان سہ دیوان حس آسان دیوان ٹھیک چھا تتھ منٛز چھُس ونان سُہ اکھ شعر ونان چھِ یِم ہسا چھِ مازن قبیٖلہٕ ہسا چھُ تیُتھ یِتھ کٔنۍ ونان ییٚلہِ ہسا شر چھُ پنٕنۍ چونٛٹھ کھُلاوان یِم چھِنہٕ تمہِ ساتہٕ پرژھان پنٕنِس بٲیِس ریٖزن کیاہ اوس کیاہ دٔلیٖل یِم چھِ دٔلیٖل ؤلیٖل ژھانڈان یِم چھِ وۄتھان تہٕ لڑان تتھ ہسا چھِ یِتھی یِتھی شعر آو سمجھ مزٕدار حمہٕ ہسا چھُ سُہ مےٚ ووٚن یعنی یہِ گژھِ اسہِ کیاہ سُنتس خٕلاف چھُنہ وۄنۍ حملہٕ مِثال کے طور پر کیاہ کیاہ چھُ تمہِ منٛز یِوان مِنل عمل بِ سُنہ أسۍ گژھو سُنتس پٮ۪ٹھ کیاہ کرنہٕ عمل پانہٕ و تعلیٖمہِ ہا و نشرِ ہا بین المسلمین یہِ ہیٚچھناوٕنۍ مُسلمان درمیان نشر کَرٕنۍ و بِنا المعاہد والکلیات المتخصصہ فیٖہا اور یِم بَناوٕنۍ معاہد بَناوٕنۍ ہا اِنسچوٗٹٕس بَناوٕنۍ کُلیات بَناوٕنۍ یِم أتھۍ سۭتۍ خاص آسَن و اعداد المشاری العلمیہ الخادمہ لہا بیٚیہِ یعنی علمی نشریات تیار کَرنہِ یِم اَتھ خدمت کَرَن و تعہیٖل الاجیال المعتزہ بِہا الحاملۃ لہا بیٚیہِ کَرٕنۍ کیٚنٛہہ اہل بَناوٕنۍ جَنریشَنٕز یِم سُنتَس پٮ۪ٹھ عمل کٔرِتھ عزت آسَن محسوٗس کَران یِم یہِ سُنتٕکۍ حامِل بَنَن و تصنیٖف الکتب المقربہ لمقاصدہا بیٚیہِ تِم کِتاب تصنیٖف کَرنہِ یِم اَمہِ کٮ۪ن مقاصِدَن قریٖب نِن الواردہ فی الحادیٖث یِم احادیٖثَن منٛز وارِد گٔمٕتۍ چھِ و بیان ما یُقدبو علیہا بیٚیہِ تِم چیٖز بیان کَرٕنۍ یِم یُس اَپُز چھُ آمُت گَڑنہٕ حدیٖثَن منٛز یا حدیٖثَن مُتعلِق کانٛہہ چیٖز اَپُز چھُ وَننہٕ و نقض شُبہ المشبہی نفیٖہا اور تِہِنٛدۍ شُبہات پھٕٹراوٕنۍ ییٚمیُک سُنتَس مُتعلِق شُبہات پھٔہلاوان یہِ کَر ہٮ۪کو کٔرِتھ ییٚلہِ أسۍ علم گۄڈٕ پانہٕ حٲصِل کَرو و ما حاضا کُلِہی علینا انُمیٖنا وَنان یہِ سورُے کَرنہٕ سۭتۍ سۭتۍ اَسہِ پٮ۪ٹھ چھُ واجِب کہِ أسۍ تھاوو ایٖمان بیٚیہِ اَننا سُنت نبی یہِ صلی اللہ علیہ وسلم کما بقیت ابرا ہادِہِ القرون طویٖلا فسا طبقل یوم وَنان اَسہِ پَزِ ایٖمان تھاوُن یِتھ پٲٹھۍ پٔتمٮ۪ن کَرنَن منٛز یہِ سُنت روٗد باقٕے تِتھَے پٲٹھۍ روزِ یہِ کیٛاہ فسا طبقل یوم آز تہِ روزِ و بعدل یوم أزکہِ پَتہٕ تہِ روزِ فإن اللہ سبحانہ و تعالیٰ قد تقفل بحفظها رۄبَن چھِ ذِمہٕ دٲری ہٕنٛز منٛز اَمہِ کہِ حِفاظتٕچ قال اللہ تعالیٰ اِنا نحن نزلنا الذکر و اِنا لہ لحافظون اَسہِ بے شک اَسی کٔر ذِکر نازِل أسی چھِ اَتھ حِفاظت کَرَن وٲلۍ فہذہ الآیۃ اصل فی حفظ سنت نبویہ یہِ آیت چھِ بُنیٲدی آیت سنت نبویہ کِس حِفاظتَس منٛز یعنی ذِکرَس منٛز کیٛاہ چھُ یِوان ذِکرَس منٛز چھُ سُنت تہِ یِوان و بیان ذالک من طریقین وَنان اَمیُک بیان چھُ دۄیو طریٖقو احدہما طریٖقن ذکرہ ابن حزم رحمہ اللہ اَکھ طریٖقہٕ چھُ سُہ یُس ابن حزم صٲب ذِکر کَران چھُ کِتاب الاحکام یۄس چھِ تِہِنٛز فقال فأخبر الله فأخبر تعالى أن كلام نبيه صلى الله عليه وسلم كله وحي الله تعالى سوش خبر ديوان كي تمسلس پیغمبر سن كلام يوش صلى الله عليه وسلم سوش سوري وحي والوحي بلا خلاف ذكر اور وحي شه كوني اختلاف رستي كشه ذكر والذكر محفوظ بنص القرآن اور ذكر شه محفوظ قرآن كي نص ذريع ام چھُ بیان کَرنہٕ فصح بذلك ان كلامه صلى الله عليه وسلم كله محفوظ بحفظ الله عز وجل امہِ تَل تور فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد کلام چھُ محفوٗظ اللہ تعالیٰ سٕنٛز حِفاظت یِتھ پٲٹھۍ سُہ قرآن چھُ محفوٗظ تِتھے پٲٹھۍ کیٛاہ چھُ سُنت حدیٖث تہِ محفوٗظ والآخر طریق بینہ العلامۃ المعلمی دوٚیِم چھُ کیٛاہ یُس علامۃ المعلمی صٲبن طریٖقہٕ ذِکر کوٚرمُت چھُ سُہ کیٛاہ گوٚو معلمی صٲب زٲنِوُن تُہۍ کُس چھُ کِہیٖنۍ اَدٕ وۄنۍ پَتہٕ کیٛاہ گوٚو عبدالرحمٰن المعلمی کیٛاہ یہِ اوس یَمنُک عبدالرحمٰن ال یہِ چھُ اوسمُت ہِندُستانَس منٛز تہِ کٲم کَران أمۍ چھُ ہُمِس رَد لیوٚکھمُت
فراهيس فراهي شنو فراهي فراهي زلون تي حميدن فراهي قو نعم استاذ امين احسن اسلايس امين احسن اسلايس قو قام دي استاذ قو ها آداب زندگی شنو امين احسن اش سو قو الله تا سمج امين احسن اسلايس دي قو تدبر القران تا سمج معلمي اوس عبد الرحمن المعلم شنو ذهبي الاثر يات وقت از مزيوس انا ياسش ام وقتو كه امام ذهبي اس قدر نہ امس امس معلم یسس کتاب ش التنکیل بما فی تعنی بالقوسری من اباطیل را مسل شنا تش پتہ یوس ما محمد زاہد قوسری اوس ٹھیک ہے خطیب بغدادی سو منچنا رات کرمت خطیب بغدادی سو منچ ابو حنیفہ رحمۃ اللہ علیہ مودری بایوگرافی مز لکھمت تم سے رزرت تہ پتہ جرح تہ کہ علماء شکر سد کرم ذکر محمد زاہد قوسری اس ونان مجنون ابی حنیفہ کیس ونان سلامان ام قربس کوم ام خود شرار دے خطیب بغدادی زبان کیج کر رات ام لیش پت کتاب تعنیب الخطیب تعنیب الخطیب پت لیکم اس کو ام عبد الرحمن معلمی زبان رات واپس التنکیل بما فی تعنیب الکوثری من اباطیل من چون تتم اور جواب دت موت التنکیل شت ونان ابو اسحاق ہوینی شنا ابو اسحاق ہوینی زنو تم مصرک یہ شیخ البانی صاحب تھوڑا کہ ہندو ہن شاگرد رودمت او ویسا کو وین سیکن پرابلمز تھی اس تھوڑا یعنی تمس مز کی چیز نا سا پت کہ متفرد رائے لیکن اس بوتے ونا ایگزامپل سو چھ ونا مش پرمز اتن کل شیت ریلیٹ کز ریٹ تن کل چھ ترن جلدر مز ونا مش پرمز شیت ریلیٹ ہر لائٹ پارنس وچ میں نو نو فائدہ ایم مز ملا زبردست کتاب علوم الحدیث متعلق چھ تس مز اصلی رات ہمس تے لیکن تس مز تم پت وارہن علوم متعلق کیا کرمز ایم سن دی ایم شنا عبد الرحمن المعلمی صاحب ایم شنا آثار امام لیکھمت مرغ چاہیے لکھتا آثار المعلمی جلد نمبر نو صف نمبر اکھ شیٹ یہ ژوہن جلدن مز ام سری آثار گم جمع کزن مز ژوہن جلدن مز ٹھیک سو این زو پہ دزو میں گفٹ ژوہن جلدن مز ہاں مطلب یہ وہ ساس تھا کم مطلب امس ترہ ویری زیادہ باسان ترہ ژتجی ویری زیادہ ام کھت زیادہ شیخ البانی صاحب بروٹ واریہ بروٹ یہ اوسمت ہندوستانس مز تہ کالس غریب اوسمت یہ اوسمت بڑ سود ساد اوسمت ونان اخ نفر بہ گئیس معلمی سمکھن خطر مون بہ سمکھ امس ونان پتہ گوس بہ اکس مکتبس مز تہ اکس شیخس نش ونان اوسس بہ بہت اتھی دون چایا وایا چتا ونان چھس بہ چایا وایا چوان تہ پتہ ون تمس مے اوس معلمی سمکھن ون ادی یہ ہوش چائے اوس معلمی سمجھ چیت اگر آس عبد الرحمن معلمی تمس کن چن وچن تہ کہین سہ لیکھ پہ بن گئی پتہ گیا لیکھ یعنی عبد الرحمن معلمی ذہبی الاثر کیسے پہ شک اچھا نہ آسان انفیریٹی کمپلیکس یہ ضروری پن سوری ذکر کران خبر لکن باسہ تہ کہین تہ ٹھیک چھا کتھان پیو مے یاد اتھ متعلق چلو اگر مے بیپی یاد گو عبد الرحمن معلمی صاحب کیا ونان چھ یعنی گۄڈنیک ترجمہ چھ گۄڈنیک چھ مطلب اس امام ابن حزم صاحب ذکر کران چھ ابن حزم صاحب زین ونتہ زینونه ابن حزم الظاهری زینونه چیکار کنه تو شو شاور امس کتاب چه المحلا امس کتاب گشه ها نه نه التمهید جان المحلا چه امس کتاب من المحلا چه زبردست کتاب لیکن ابتدایی طالب علم هیک نسپرید چیکسا مگر من اگر کنس اسنا پر زبردست علم دمیش شه کتاب بر نگس اگر محلا بیگی فتح الباری بیگی التمهید بیگی المجموع بیگی مجموع الفتاوا شیخ الاسلام شیخ ابن القیم سونی کتاب یوسیم پایرنات لگ بھگ سمان کتہ پیج سمان لگ بھگ اخ زلش پیج سمان پہ پارن یوت بس سمجھن تہ آ یہ اخ نفر ونان ون ون اک دہ اکس جائے اکس کالجس مزہ سہ ون پن سٹوری نا ون نو تم سی ون اکس جائے پاران تو ون مے اخ روم میٹ ون سہ بڑ ٹھیک پہ ون سہ ونان شیخ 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 سست ون ون گئی دلیل ون وچ پاران تو ون اتس بی ون اتس گسان گیسٹ لیکچر چھو تی آز کرا ون اتس گسان گیسٹ لیکچر اس پت کن شیخ اس نبرمس انا باقی یونیورسٹی پیٹھ باقی ملکو پیٹھ تو پت اس دیوا ون اک دو ون کو نکے فل مکہ پیٹھ اس اخ شیخ ام تو ساسدی ون من گوس نہ ب ون ائی یو ہم می روم میٹ دمان یہ لیکچر ون می ون اس مس سکوس ون نے مش شیخ مس اس پن ہن ویدن پرموت ٹھیک چھا سوس مگر ون مت اسن
اسلیے یہ چھ آسان کہ نفر کہ نفر نہیں اصل علماء آسان تم چھ تواضع تم چھ تقبل کران اچھا وانا چھ وطریق بینه العلامة المعلم اذ قال رحمه الله عند هذه الآية والذكر يتناول سنته وانا چھ ذکر حسا چھ کیا سنت پانس مل شامل تھوان صلی اللہ علیہ وسلم بمعناه ٹھیک چھ یعنی معنی اعتبار ان لم يتناولها بلفظه لفظ اعتبار چھ ادن سنت کی ماشی لیکن معنی اعتبار چھ اتکرن شامل بل يتناول العربیہ وانا بلکہ سنت اس مس کی عربی تھی کیا جی وكل ما تتوقف عليه معرفة الحق بحرق سو چیز ات پر حق چ معرفة دار مدار تھوان چھ عربی یل نتا گستر کا بل سمجھ قران تو سنت اسی ات مس چھ سوری چیز فسنة النبي صلى الله عليه وسلم باقية مستمرة وانا النبي صلى الله عليه وسلم سنة باقي مستمر روزي هميشة مشرقة وضاعة يكشو مشرقة يعني چمق دار وضاعة روشن كرنول مرفوعة غير مخفوزة يروج تود يكشن بون عالية في جميع البلاد والأمصار تيجا يروج تزرس تمام بلادا تمام شهرا مز بإز عزيز أو ذل ذليل یعنی عزت وٲلِس عزت ذٔریعہِ تہٕ ذٔریعہِ ییٚلہِ أمِس گژھُن آسہِ تٔمِس دِ ذِلت ذٔریعہِ باوجوٗد تہِ روزِ سُنت کیٛاہ تھوٚد عزن یہِ عزُ بِہ اللہ یہِ روزِ کیٛاہ یہِ چھُ سُہ اَکھ مضبوٗط چیٖز ییٚمہِ سۭتۍ اللہ تعالیٰ عزت چھُ کَران مضبوٗطی عطا من یشا ییٚمِس ییٚژھِ تہٕ تٔمِس و ذُلن یہِ ذِل اللہ بِہ من یشا یُس اَتھ اِنکار کَرِ سُہ گژھِ ذِلتَس منٛز سُہ ذِلت کَرِ اللہ تعالیٰ تٔمِس عطا ییٚمِس ییٚژھِ فلا خوف على سنة النبي صلى الله عليه وسلم نبی صلی اللہ علیہ وسلم سٕنٛدِس سُنتَس پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ خوف و انما الخوف على آحاد الناس وچھو شیخ سُنٛد توازو وَنان خوف ہسا چھُ لُکن پٮ۪ٹھ کینٛہہ مختلف لُکن پٮ۪ٹھ وَن نحنو منہو وَنان أسۍ تہِ چھِ تِموٕے منٛز اَسہِ پٮ۪ٹھ تہِ چھُ خوف سُہ کیاہ گوٚو ان تزیٖغا قلوب وَنان کہِ سٲنۍ دِل گژھن ہلۍ فن نارودا حدیثہ صلی اللہ علیہ وسلم أسۍ کرو حدیث رد رسول اللہ صلی اللہ علیہ وسلم وَن نترک العمل بسنتی ہی أسۍ کرو عمل ترق وَنان مےٚ پٮ۪ٹھ چھُ خطرٕ شیخ وَنان کہِ مےٚ پٮ۪ٹھ چھُ خطرٕ سُنتس چھُنہٕ خطرٕ اَسہِ چھُ خطرٕ أسۍ گژھو نہٕ رد کرٕنۍ رسول اللہ صلی اللہ علیہ وسلم حدیث سب کٔرِو احفظوا حق محمد فيا ايها المسلمون اي مسلمانو احفظوا حق محمد صلى الله عليه وسلم فيكم اي مسلمانو محمد صلى الله عليه وسلم حق كريو سكي ادا كريو حفاظه يستهمز شو واعرفوا قدر سنته رسول الله صلى الله عليه وسلم هذه السنه قدر قدر قيمه بهجنو وما يجب عليكم في اتباعه وقبولها اتباعها وقبولها اور كيا شو تايبر واجب ام كيس اتباع كرنس مز تبي قبول كرنس مز والعمل بها بیٚیہِ اَتھ پٮ۪ٹھ عمل کَرنَس منٛز وَذودِ انحیاضتِ ہا اور اَتھ ڈِفٮ۪نٕس کَرنَس منٛز وَلمعوٗنتِ علی ذٰلِک اور اَتھ پٮ۪ٹھ مَدد کَرُن اَکھ أکِس ٹھیٖک چھا الحمدُاللہ رب العالمین وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین آمین یہِ چھُ اَتھ میلے چھُ اَڑٮ۪ن نَتہٕ اوس اَمہِ پَتہٕ بیٚیہِ ٹھیٖک چھا یِتھ پٲٹھۍ مۄکلیو رِسال مُختصر ہا کیٛاہ اوس اَتھ ناو مُختصروٗ کیٛاہ اوس اَتھ ناو مُختصروٗ المسالِک الاثریہ في رد سنة النبوية يوس تعليف كهز الشيخ صالح ابن عبد الله الأسيمين اختصار كهن دوس منظور احمد مير ٹھیک چھ ان شاء الله تعالى الله تعالى دين اسي سمجھ نو توفيق بي دين اسي پت باكن تام واتن نو توفيق ات ات مس چھ واريا زياده محنت اكس انسان كارن ايش مختصر اخيني امشي ملي اسي خص ملي نا ان شاء الله تعالى بمر خنو شو بیٚیہِ کُنہِ جایہِ تہِ گژھو چَکرَس اَسلامُ علیکُم وَرحمتہ اللہ اَسہِ اوس اَکھ دۄہ یہِ ؤرٕکشاپ سِکِستھ ؤرٕکشاپ اوس یہِ آی ایس سی ایس طرفہٕ ییٚمیُک اُستادِ محترم اوس ڈاکٹر منظوٗر احمد حفظ اللہ تہٕ یۄس اَسہِ کِتاب ٲس اَمہِ خٲطرٕ آمٕژ دِنہٕ سۄ ٲس اِختِصارُ المسالِک الاثریہ فی دارسَت النبویہ یۄس یہِ کِتاب ٲس تہٕ یہِ پٔر اَسہِ ترٛٮ۪ن حِصَن منٛز ییٚتہِ آز ہیجن میدانَس منٛز ییٚتہِ ییٚمہِ سۭتۍ واریاہ فٲیدٕ آو ییٚمہِ سۭتۍ باقیَن تہِ مذاہِبَن اَندَر وٕچھ اَسہِ تِمَن منٛز کَم چیٖز چھِ آمٕتۍ یِم یَتھ خِلاف چھِ آمٕتۍ سُنَتَس تہٕ قُرآنَس تِمَن سۭتۍ آو اَسہِ واریاہ فٲیدٕ أسۍ چھِ یَژھان کہِ آی آی سی ایس طرفہٕ گٔژھۍ یِم پرٛوگرام واریاہ مُنعقد گژھٕنۍ ییٚمہِ سۭتۍ اَسہِ یِم اِبتِدٲیی طالبہِ علم چھِ یِمَن یی ییٚمہِ سۭتۍ فٲیدٕ تِکیٛازِ أزکٮ۪ن سوشَل میٖڈیاہَن منٛز چھِ اَسہِ تِم چیٖز یِوان یِمَن منٛز اَسہِ تَران چھِ فِکرِ کہِ اَسہِ چھُنہٕ تَتھ ڈِفرَنٕس ہٮ۪کان کٔرتھٕے کہِ یُس تِمَن سانٮ۪ن یِمَن تِمَن مذاہِبَن کیٛاہ کُس چھُ رَد چیٖز کَران تہٕ اَسہِ تَرِ ہا تَمہِ سۭتۍ یہِ فِکرِ یِم ؤرٕکشاپ گٔژھۍ گژھٕنۍ اَسہِ أسۍ چھِ آی آی سی ایس یہِ اِلتِجا کَران کہِ اگر یِم ٹایپٕکۍ ؤرٕکشاپ اَسہِ گژھن ییٚمہِ سۭتۍ اَسہِ تَرِ پنٛنِس اَسہِ دیٖنَس منٛز تِم چیٖز یِم چیٖز نہٕ أسۍ ہٮ۪کان چھِ تَتھ رَد کٔرِتھ کینٛہہ تِم چیٖز ہٮ۪کو أسۍ یِم ؤرٕکشاپَس سۭتۍ رَد کٔرِتھ
Assalamu alaikum wa rahmatullahi wa barakatuh. Az gusti one day workshop for us as a hajan, alhamdulillah. Aksar chas vishan ki picnic spot na patel insan gasan che. The mukhtalif yaz ye enjoyment che karan, magar alhamdulillah ye ush me az pani zindagi mas gordon yaz in navy atuk yat maz as alhamdulillah. Allah tala sin ses kainatas yaz ye lutup te tultu beosak yaz ye ilmi yaz ye workshop. Atmos khususan yuzan aham topic yuzan az burning issue chu yuzan gamdiya fikr ya baqi yuzan chu yuzan daim soros chu islamuk ya sunnah yuzan chu tat chu siyazi yuan cha rad karne tam khatre yus ye topic os yo zabardast aham alhamdulillah asu chu vare ke atandar te iskro Allah taala's dua ke ustad muhtaramas karin yazi ilmasandar to umri andar yazi dizin yazi man zyad barkat be yemek muntazimin chu اور بے دین ہے اللہ تعالیٰ توفیق کی اس کرو یہ پروگرام. السلام علیکم ورحمۃ اللہ.